اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھُ آز پرُن سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ سون موضوع چھُ پٲٹھۍ کیوٚم۔ پٲٹھۍ کیوٚم ٲسۍ أسۍ پران گوٚبرو۔ پیج نمبر اوس 23، صفحہ نمبر اوس 23 کِتابہِ ہُنٛد پٲٹھۍ کیوٚم۔ تہٕ آز چھِ اَسہِ اَمِکۍ کینٛہہ سوال لیکھٕنۍ۔ لفظ معنی چھِ یِم لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، سوال کاپی پٮ۪ٹھ، تَمہِ پتہٕ لیکھِو تُہۍ لفظ معنی یِم سوال۔ گۄڈٕنیُکُے سوال چھُ، سوال نمبر 2 چھُ، جواب لیکھِو۔ پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانس أنٛدۍ أنٛدۍ گۄژٕ وَنان؟ ییٚلہِ پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانس أنٛدۍ أنٛدۍ گۄژٕ وَنان؟ گۄژن منٛز چھُ سُہ بیٚہوان کٔژَن تام دۄہَن، پتہٕ چھُ تورٕ نیٖرِتھ سُہ کَمینٕے دۄہَن ہٮ۪کان زِندٕ روٗزِتھ نر۔ تُہۍ ؤنۍتو مےٚ، یہِ کَمیُک چھُ بَناوان؟ اَسہِ پَریٛاو، یُس یہِ لال چھُ ترٛاوان ٲسہٕ منٛز۔ اَتہِ چھِ آسان کاغذن پٮ۪ٹھ یہِ لال چھُ گژھان جمع، پتہٕ چھُ یہِ ہۄکھان تھوڑا بہت۔ یہِ چھُ واریاہ نازُک تہٕ نرم آسان۔ أتھۍ چھُ یہِ کیوٚم أنٛدۍ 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 سوٚمبراوان تہٕ بناوان گۄژٕ۔ أمِس چھِ لگان کاہ گھنٹہٕ یِم گۄژٕ بناونس۔ گۄژٕ بنٲیِتھ چھِ اَمہِ گھنٹو پتہٕ یہِ اَتھ منٛز بیٚہوان۔ اَمیُک مطلب گوٚو، یہِ چھُ پٲٹھۍ یا وَنوس یہِ ریشمہِ پنہٕ چہِ گۄژٕ بناوان۔ سیٚدرو مےٚ چھُ لیوٗکھمُت یہِ سوال۔ پوٹ، پوٹ چھِ أسۍ وَنان ریشمَس، ریشم تہٕ پوٹ گوٚو اَکُے۔ ریشمہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ کَمہِ پنہٕ سۭتۍ؟ ریشم پنہٕ سۭتۍ۔ ریشم پنہٕ سۭتۍ، ریشم سۭتۍ، ریشم پنہٕ سۭتۍ چھُ۔ اَمیُک مطلب گوٚو ریشم پنہٕ سۭتۍ چھُ یہِ، یُس یہِ، مگر ترٛاوان چھُ یِہوٚے۔ مگر ییٚلہِ یہِ پتھر پٮ۪وان چھُ، پتہٕ چھُ أسۍ اَمیُک ناو پٮ۪وان یا پوٹ کٲشِر پٲٹھۍ، نتہٕ چھِ أسۍ وَنان اَتھ ریشم۔ تہٕ ریشم سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ بناوان۔ ریشم پنہٕ سۭتۍ لیکھوس۔ ریشم پنہٕ سۭتۍ۔ پے نوٗن ہے ہمس۔ ریشم پنہٕ سۭتۍ، ریشم پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ دوٚیِم سوال چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک کیٛاہ چھُ؟ یہِ چھُ اَسہِ سارنٕے پتہ، أسۍ گوٚو آز پران پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک چھُ تُلہٕ پن۔ یہِ چھُ لیوٗکھمُت مےٚ جواب دوٚیمہِ سوالُک۔ تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک۔ تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک۔ دوسرے سوال کا جواب ہے پیارے بچو۔ گۄڈٕنِکۍ سوالُک جواب چھُ پوٹ۔ ریشم پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانس أنٛدۍ أنٛدۍ گۄژٕ یاران۔ ریشم پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانس أنٛدۍ أنٛدۍ گۄژٕ یاران۔ دوٚیمہِ سوالُک جواب چھُ، دوٚیِم سوال چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک کیٛاہ چھُ؟ جواب چھُ، تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک۔ تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد کھُراک۔ دوٚیمِس سوالُک جواب۔ ترٛیٚیِم سوال چھُ، گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ گۄژِ منٛز، یہِ چھُنہ پونٛپرِ ہٕنٛز شکل آسان أمِس گٔمٕژ، تہٕ گۄژِ منٛز ییٚلہِ یہِ نٮ۪بر چھُ نیران، یہِ کٔژَن دۄہَن چھُ ہٮ۪کان زِنٛدٕ؟ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ کٔژَن دۄہَن؟ 2 یا 3 دۄہَن۔ ترٛیٚیِمہِ سوالُک جواب چھُ، گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ کٔژَن دۄہَن؟ 2 یا 3 دۄہَن چھُ یہِ زِنٛدٕ روزان خٲلی۔ تُلہٕ کُلۍ ژٹنَس پٮ۪ٹھ کیٛازِ چھِ سرکارن ٹھاکھ لوگمُت؟ تُلہٕ کُلۍ ژٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکارن لٲجمٕژ بین؟ تِکیٛازِ، تٔمۍ کیٛازِ لٲج بین؟ تِکیٛازِ ریشم صنعت پٮ۪ٹھ چھُ ساسہٕ بٔدۍ لوٗکن ہُنٛد اوزکہٕ پکان۔ لوٗکن ہُنٛد دارومدار یُس چھُ، تِہُنٛد رِزق یُس چھُ، اللہ تعالیٰ ہن پونٛسن ہُنٛد ذٔریعہٕ یُس چھُ، کھٮ۪ن چٮ۪نُک ذٔریعہٕ یُس چھُ، سُہ چھُ ریشم صنعتس پٮ۪ٹھ واریاہ ساسہٕ بٔدۍ لوٗکن ہُنٛد۔ تہٕ تُلہٕ کُل چھُ اَمہِ صنعتُک ہٕنٛز بُنیاد۔ تُلہٕ کُل چھُ اَمہِ صنعتٕچ بُنیاد۔ تَوَے چھِ اَتھ پٮ۪ٹھ لٲجمٕژ کیٛاہ؟ بین، یہِ تُلہٕ کُل ژٹنَس پٮ۪ٹھ سرکارَن، اگر یہِ پنٛنِس زٔمیٖنَس منٛز تہِ آسہِ یا کُنہِ زٔمیٖنَس منٛز تہِ آسہِ، اَتھ پٮ۪ٹھ چھِ بین۔ پٲٹھۍ پنَس کٕم کٕم چیٖز چھِ وَننہٕ یِوان؟ سوال نمبر پٲنٛژِم۔ پٲٹھۍ پنَس کٕم کٕم چیٖز چھِ وَننہٕ یِوان؟ کٕم کٕم چیٖز چھِ وَننہٕ یِوان؟ یہِ پوٚر اَسہِ پیارے بچو۔ جواب چھُ پٲنٛژمِس سوالَس، پٲٹھۍ پنَس چھِ قٕسمو قٕسم پَلو پوشاک وَننہٕ یِوان۔ مثال، شال، یُس أسۍ وَلان چھِ، زَنہِ یا کٲنٛسہِ دِمو أسۍ گِفٹ شال۔ رُمال چھِ اَسہِ آسان اکثر اَتھَس منٛزٕے۔ کَلہٕ وَلُن، کَلہٕ وَلُن گوٚو مفلر، مفلر۔ دوٗتۍ، یُس أنٛدۍ أنٛدۍ چھِ گنٛڈان کمرس، شلوار، یزار، قمیٖض، ٹوپہِ، ڈوٗرۍ تہٕ مہرِنہِ ہٕنٛدِ سوٗٹھ۔ مہرِ ہٕنٛدِ خٲطرٕ سوٗٹ وغیرہ وغیرہ، واریاہ چیٖز چھِ اَتھ أسۍ ہٮ۪کان بَنٲیِتھ۔ پیارے بچو، یِم ٲسۍ کٔژ سوال؟ پانٛژھ سوال لیکھۍ اَسہِ آز۔ مےٚ چھِ اُمید تُہۍ کٔرِو اَکھ یِم سوال یاد، بیٚیہِ لیکھِو یِم پننہِ سوال کاپی پٮ۪ٹھ، بیٚیہِ لیکھِو یِم پننہِ سوال کاپی پٮ۪ٹھ۔ گۄڈٕنیُک سوال اوس، پٲٹھۍ کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژھ یاران؟ جواب چھُ پوٹھ، پوٹھ پَڑوس یا ریشم۔ ریشم پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژھ یاران۔ دوٚیِم سوال، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ جواب چھُ، تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ ترٛیٚیِم چھُ، گۄژھِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپر زِنٛدٕ روزان؟ گۄژھِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ تُلہٕ کُلٮ۪ن ژٹنَس پٮ۪ٹھ کیٛازِ چھِ سرکارن ٹھاکھ لوگمُت؟ تِکیٛازِ ریشم صنعتَس پٮ۪ٹھ چھُ ساسہٕ بٔدۍ لوٗکَن ہُنٛد اوزکہٕ پکان تہٕ تُلہٕ کُل چھُ اَمہِ صنعتُک ہٕنٛز بُنیاد، تَوَے چھُ اَتھ پٮ۪ٹھ گورمنٹَن ٹھاکھ لوگمُت۔ پٲٹھۍ پنَس کٕم کٕم چیٖز چھِ ووننہٕ یِوان؟ پٲٹھۍ پنَس چھِ قٕسمہٕ قٕسمہٕ پَلو پوشاک ووننہٕ یِوان۔ مثال، شال، رُمال، کلہٕ ولُن، دوٗتۍ، شلوار، قمیٖض، ٹوٗپۍ، ڈوٗرۍ تہٕ مہرِنہِ ہٕنٛدِ خٲطرٕ سوٗٹ وغیرہ وغیرہ۔ پیارے بچو، یِم چھِ لیکھۍ اَسہِ سوال۔ مےٚ چھِ اُمید تُہۍ کٔرِو یِم سوال یاد، انشاءاللہ، تہٕ پننہِ کاپی پٮ۪ٹھ تہِ تھٲیِو لیکھِتھ۔ السلام علیکم ورحمۃ اللہ۔